السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. تمام حمد و تعریف شکر و سپاس تمس ذات ذوالجلال اسکن یم از بی اکفریت مبارک مجلس اندر فہم دین کے حوالہ یت حضری ہن توفیق عطا فرمو. اللہ تعالیٰ سنجی بارگاہ اندر چھ دست بدعا پردگار یہ مجلس سے چانی رضا خطر قیم گسان پردگار یمی مجلس سنجس خرس کر جی اسی سارنی امیدوار بے کر جی دین صحیح فہم نصیب اور فہم دین پت کر جی دین کن اعمالن تا اوامرن پیٹھ عمل پیرا گسنو توفیق نصیب. آمین یا رب العالمین. زیر بحث اسی رسالت شو امام محمد بن عبدالوحاب رحمت اللہ علیہ سن قواعد اربع پدمن درسن اندر پور امک مقدمت بے گوڈنو قید اس گوڈنو قید پور اس کی رسول اللہ صلی اللہ علیہ وسلم پن زمان نبوت اندر مشرکن مقابل بلکہ تم سی گئی جنگ تھی یہ قید سمجھان کہ مشرقین سا بنیادی اللہ تعالی سنس وجود پر ایمان تھا یوت نا بلکہ تم اجمال اعتراف کران جمی پور کائنات خالق یم کائنات مالک بلکہ سوری نظام قیام کائنات چلاون وول سا ذات پاک حضرت اللہ یہ سا مشرکن تیوسمت ایمان مگر امی باوجود کر قرآن تمن مخالفت امی باوجود کر محمد رسول اللہ صلی اللہ علیہ وسلم تمن خلاف جنگ مجاہدہ اور امی قید کے شرح اندر کرے متعدد آیات قرآن مجید تہ برو کنی ذکر یم ات قید بنیادی قرآن مجید کے قرآن مجید کے مختلف مقامات پہ امی اثبات اور قید سمجھاوان ربس خالق مالک ماننے یہ چھنہ کافی یہ ضروری اس ونا اللہ تعالیٰ چھ خالق کائنات سوچ مالک سوچ پور کائنات تدبیر ساز یہ ایمان تھاون ضروری مگر یہ تو یوت کافی
تِکیازِ اصل چیز چھُ توحیدی عبادت ژٕ مانان سُے خالق تیٚلہِ چھُ سجدن لایق تہِ سُے ژٕ مانان سُے یوت چھُ مٲلِک ییٚمہِ کایناتُک تیٚلہِ چھِ اَتھٕ دراز تہِ کَرٕنۍ تٔمۍ سٕنٛدۍ برونٛہہ کَنۍ ژٕ چھُکھ وَنان کہِ رۄب چھُ تدبیٖر ساز تَمیُک معنی گژھِ سۄ چھےٚ تیٚلہِ کُنی ذات ییٚمِس برونٛہہ کَنۍ ژٕ پَنٕنۍ حاجت ترٛاوان ییٚلہِ ژٕ اَتھٕ باقین برونٛہہ کَنۍ کھڑا حاجات باقین نِش طلب کٔرِتھ یہِ چون رۄبَس خٲلِق مٲلِک مانُک عقیٖد چھُ أتی ختم. آز چھُ اَسہِ وۄنۍ دوٚیِم قٲیدٕ پَتھ دوٚیِم قٲیدُک تصوُر سَمجاو بہٕ گۄڈٕ. ییٚلہِ أسۍ وٕنکیٚن دُنہیٖکٮ۪ن مُسلمانن وٕچھان چھِ شِرک خُرافات قبرن نَمان غیر اللہن برونٛہہ کَنہِ نظر نیاز کھالان پَتہٕ ییٚلہِ اَمہِ ساتہٕ أسۍ یِمن پرٛژھان چھِ کلمہٕ پَرن والیو مُسلمانو تُہۍ کیٛازِ چھُو اللہ تعالیٰ ترٛٲیِتھ غٲرن ہِنٛدٮ۪ن دروازن پٮ۪ٹھ نظر نیاز کران؟ عموٗمن چھُ تِہُنٛد سوال یہِ سَمجِتھ اَصٕل پٲٹھۍ ہے نہ حظ تُہۍ چھُو سٲنِس عملہِ ہسا چھُو تُہۍ غلط تشریح کران. أسۍ ہسا چھِ اللہ تعالیٰ خٲلق تہِ مانان مٲلِک تہِ مگر غٲرن ہِنٛدٮ۪ن دروازن قبرن پٮ۪ٹھ آستانن پٮ۪ٹھ اولیاءن ہِنٛدٮ۪ن مقابرن پٮ۪ٹھ چھِ أسۍ اَمہِ موٗجوٗب گژھان مانان چھِ أسۍ رۄبٕے مگر یِہنٛدٮ۪ن دروازن پٮ۪ٹھ چھِ اَمہِ موٗجوٗب گژھان یِم کَرن اَسہِ اللہ تعالیٰ ہس نظر. اَمیُک معنی گوٚو تِم چھِ اَسہِ سَمجاوان تُہۍ چھِو وَنان أسۍ شِرک أسۍ نہ چھِ شِرک کَران. دوٚیِم ہسا چھِ أسۍ اَمہِ موٗجوٗب یِمن جاین گژھان یِم ہسا چھِ أسۍ رۄبَس تہٕ پانَس درمیان سُمٲری سَمجان. یہِ چھا بوزان وٕنکیٚن مُسلمان سُہ مانہِ نہٕ زٕہٕنۍ. گۄڈنیُک قٲیدٕ سَمٕجھ کہِ رسول اللہ صلی اللہ علیہ وسلم ہِنٛدِس دورَس اَندر یِم مُشرِکین مکہ تہِ چھِ ٲسمٕتۍ تِم ٲسۍ خٲلِق مٲلِک تہٕ تدبیٖر ساز کٔمِس سَمجان اللہ. مگر پیغمبرن مٲنِکھ تہِ مُسلمان اَمہِ سۭتۍ. دوٚیِم قٲیدٕ چھُ مُسلمان وَنہِ بہٕ چھُس زانان رۄبہٕ چھُس مگر غٲرن ہِنٛدٮ۪ن دروازن پٮ۪ٹھ اَمہِ موٗجوٗب گژھان یہِ چھُ شفاعت وسیلہٕ. قرآن کیٛاہ چھُ اَتھ متعلق وَنان؟ مولوی چھُ وَنان یِم ہسا رسول اللہ صلی اللہ علیہ وسلم ہِنٛدِس دورَس اَندر مُشرِکین چھِ ٲسمٕتۍ تِم کیٛاہ چھِ وَنان؟ یہِ چھُ دوٚیِم قٲیدٕ. گۄڈنیُک آو سَمجھ تِم ٲسۍ رۄبسٕے وَنان سُے چھُ خٲلِق سُے چھُ مٲلِک اور سُے چھُ تدبیٖر ساز مگر گژھان کوٚت ٲسۍ دروازن ٲسۍ باقین پٮ۪ٹھ گژھان پیغمبرن کوٚر تِمن خلاف جہاد. دوٚیِم قٲیدٕ چھُ ییٚلہِ تِمن ٲسۍ تُہۍ کیازِ چھِ یِمن غٲرن ہِنٛدٮ۪ن دروازن پٮ۪ٹھ گژھان دیوتا چھُوکھ مانان دیو چھُوکھ مانان پَنٕنٮ۪ن قدیٖم بُزرگن چھُ پَنٕنۍ یِم پتلہٕ بَنٲومٕتۍ اَمہِ پَتہٕ چھُ یِمن پَتلہٕ خانن منٛز گژھان. مولوی فرماوان رحمت اللہ انہم یقولون ییٚمہِ ساتہٕ مکی مُشرِکن تہِ اوس سوال گژھان تُہۍ کیٛاہ یہِ کران ییٚلہِ تُہۍ سون خٲلق مٲلِک مانان تُہۍ کیٛازِ اور گژھان ما دعوناهم وتوجهنا اليهم الا لطلب القربة والشفاعة. مکی مشکین تہِ ٲسۍ وَنان أسۍ چھِ یِہنٛدٮ۪ن دربارن پٮ۪ٹھ اَو موٗجوٗب خٲلق مٲلِک چھُ اللہ تعالیٰ تدبیٖر ساز چھُ اللہ تعالیٰ
مگر یمن غارن ہندن دروازن پہ امہ موجب گسان یم کارن اس رب سن چھ مسالت دیم روزی ربس درمیان اس درمیان شفاعت مسلم یہ چھ مؤلف سن ون گو مؤلف چھ ون رحمت اللہ علیہ مکی مشرک جیسی مجھ دیتی ہوں تو کیا جی گورن انہیں نباس سے یہ دربار اندر کا سان تاکی ہم کرن اس رب سے تو کیا جی گورن مانگان نسا دیدو وہ چھ سوئی مگر ہم سے سکر وہ ہم سے زکت آگے وسالت جاغو شفا وہ مکی مشرکین چھ گیرن ہندن دروازن پر یمائی ز مقصد حاصل کرنے خطر نہیں کر وی اللہ خالق ملک اس تمت کمس مانگار مانن اللہ قرآن مجید آیات کتمت کہ مولف یہ کات کری اگر ثبوت کم سی تاسن اگر قرآن بیگو سنت محمد رسول اللہ مولی ونان تھی سورہ زمر آیت نمبر ترپی سورہ زمر آیت نمبر ترپی اللہ تعالیٰ فرمائے الا للہ دین الخالص اسے دین چھو دین اچھو واریا مال دین چھو اللہ تعالیٰ بسا اوقات قیامت کے دکھ کس کاروائیت کو مدنا مالک یاو دین دین چھو رب سندس عبادت دین چھو اللہ تعالیٰ سن قانون پانس پر نیخز کرنے ان ساری معنی تھے تو ذہن سندر اور ام پت پر آیت کریم کمی سورہ مبارک سورہ زمر آیت نمبر ربین فرماوان الا للہ دین الخالص چچی سجد کرن چچی قوانین نشز کرن کمی سن اللہ اسے خالص دین کمی سن چھو ساتھ پاک حضرتی مفرمان والذین اتخذوا من دونه اولیاء یا رسول اللہ یماو بطرائی یماو اللہ تعالیٰ فرمان یماو بطرائیت یور پانی بلین قرآن مجید کی آیے کریم اگر تے ساد ترجم تی پریم نا تایی بلکل شرح کرنے چاہتے ہیں والذین اتخذوا من دونه اولیاء یماو ربس ورائی گور ملی بر دوست کس اللہ کارساز کس ذات پاک حضرتی تیماو سا بنے پنی زندگی کارساز بدا پتہ یم سات تمن سوال کران چھ توے ونان سوچ کھلی ورنہ گڈی کس کوئی دس توے ونان سوچ مولی توے ونان سوچ تدبیر ساز کائنات چلاون مول یلی کیا چھ تے یمن گرن ہندن دروازہ سورہ زمر آیت نمبر ربین پر یمز بندے ما نعبدہم الا لیقربونا اللہ یم دینے اور جواب اس کا چی من عبادت اچھا سمجھ بان برابر چھ مسلمان جی کرن یعنی اگر قربان چھ کرن ذبح کرن کم سی دکھاتے فصلی لربکا ونہار ان صلاتی ونسکی ومحیایا ومماتی للہ رب مگر امیس یلی وانا چکیز کرو کی زبا پھلون جائے مانا پونی اس کا چی عبادت کر رہا ہے یہ کہتے ہیں یہ غرض بواقعنی ات کمیز بواقعنی خصیصے کھڑا کر یہ غرض بواقعنی ات داران جو مانا بدو ایت اشے غلط پہنی اس کا چی من عبادت کر رہا ہے یہ ات داروں کہتے ہیں سمجھے کاتی ماں
ہے مشکل مصیبت حاجت روائی اور ایم پچھو سے گھر سے دلواز پر گسا یہ کیا چھو کرن جب مانا پوچھو یہ چھے غلط پہنی تو اس سے سچین عبادت کرن یہ حاجت روائی گھر اس مانگی کیا اللہ تعالیٰ فرمان یا رسول اللہ یمو مشرکینو یم اللہ تعالیٰ ورے پنی دوس بنی کارسا جی من سمجھان چھے اگر تو ایتی من سوال کری یہ کیوں حچو کرن یہ سوال تو ہے جو آلتے مسلمان جو ہے اس قرآن کو من چکر مو برابری ہو سا یہ منہ مان عبدہم ہم ان کی عبادت نہیں کرتے ہیں اللہ یہ قرآن اللہ لِقَرِّبُونَا إِلَى اللَّهِ زُلْفَا تاکہ تم کارن اس اللہ تعالیٰ سے اس طرح ہم کہتے ہیں یہ منہ ہے سوچو رب سورے گھر اندن دروازے پر گتا خلق ملک پوچھا مانا پتہ یلی سوال کران کہ رب ترے کیا گو گھر اندن دروازے پر کیا بنا اے اس سے چھ رب ہی مانا چھ سے غلط فہمی جب چھ اس اللہ تعالی کریم تیرے اس یوہ ایک ہی اللہ تعالیٰ فرمائے ان اللہ یحکم بینہم فیما فیہ یختلف یا رسول اللہ صلی اللہ علیہ وسلم یس یمن اندن یہ فکر اندر یہ اختلاف اخ کا چھو حکم اللہ تعالیٰ سے متعلق بنا اور کائنات اس میں بدل کار رب اس منان خالق ہمیں سنان ہے یوہ کرنے رب اس کے لئے یعنی رب اس ذات ہے نعوذ باللہ یہ کمزور نعوذ باللہ تم اس کے وہ حاجت روا ہم کے وسیلہ نہیں ضرور یعنی رب چلائے سری کائنات یعنی سوئی سری کائنات چلاوان سے چوہنی اس حاجت اچھا ضرورت ہو جائے اس مانز بان اللہ تعالیٰ ونان یہ دی امی سکری اختلاف بعد اکیج میں فرست کر بفان ان اللہ لا یہدی من ہوا قاجب کفا یا رسول اللہ یہ من یہ اکیج خلق ملک مانا مگر گورن انگن دروازن پر گسا یہ من دیتے بہر ہرگز لا یہدی تکیہ یہ میں شبنی ہے جی آپ جی رب اس منان کھولے گھر سنجھ درواز بڑھے ان خود بڑھ آپ جی گھر آمین بلکہ ہم جو کفار ہم جو نا شکر ایک یہ سمجھ جائے یہ چھو رسول اللہ صلی اللہ علیہ وسلم قرآن باوت کران آج یہ کائنات یہ میں چھو رب اس منان کھولے مولک مگر سنجھ آپ جی گھر بلکہ ہم چھو نا شکر رب اپزیر تی بیئی کاجمن کفار نا شکر اپزیر کیا چھے دبان چھے خالق مالک چھو سوئی مگر گرن ان درواز چھو توجگا چھے نا شکر چھے ایم موجب ربن چھے پرکا نعمت چھے مگر تیم پت چھے گرن ان درواز یہ گئے آخ دلیل سورہ زمر آیت نمبر یہ ماں سچی گرن ہندن درواز ہے ایم موجب کا سار تاکہ رب چھ سوری مگر یہ چھ رب اس در اچھ نزدیک دیم کیا چھ مقصد یہ منہ یہ چھ وسیلہ شفا اللہ تعالیٰ فرمائے مولف فنان و دلیل شفاعت قوله و یعبدون یہ چھ در سورہ یونس آیت نمبر 68 یہ ماں چھے ونان یہ لئے گرنین دروازن پر گسان حاجت منگا چھے منی زبات کراتے کی پریات کراتے کی سجد کراتے کی پچھ دبان ہے یہ کیا چھتے کران سجدہ چھے عبادت فرمانے چھے عبادت اتدارن چھے عبادت پریات کارن چھے عبادت یہ کچھ مانا نہا نہا چھے غلط پنی ایسا چھے ایموجی بھی ہم سجد کران کہ کیا یہ چھے رب اس سے اجدر میں شفتہ کی وچ پنس شرکس کیا نا جوان وسالت ایک مسلمان کیا کر برابر یہ کر مش شفاعت مس اچ مولف ونا پری سورہ یونس آیت نمبر 18
وَيَعْبُدُونَ مِن دُونِ اللَّهِ يَا رَسُولَ اللَّهِ یِم حظ چھِ اللہ تعالیٰ ہَس وَرٲے عبادت کَران غٲرَن، مگر تِمَن ہِنٛز لَا يَضُرُّهُمْ وَلَا يَنفَعُهُمْ، یِم نہ یِمَن فٲیدٕ ہٮ۪کَن واتنٲیِتھ، نہ ہٮ۪کَن أزیُک مُسلمان کیٛاہ کَران، یہِ چھُنہ گژھان قبرِ پٮ۪ٹھ، أسۍ چھِنہٕ کُفر کٲنٛسہِ وَنان، یہِ چھِ عقیٖدٕچ تعلیٖم کَران، ما چھُ وَيَعْبُدُونَ مِن دُونِ اللَّهِ مَا لَا يَضُرُّهُمْ وَلَا يَنفَعُهُمْ یا رسول اللہ، یِم حظ چھِ اَتھ وَسالت شفاعت وَنان، مگر بُنیٲد چھِ یِم غٲرَن ہِنٛز عبادت، یِم چھِ اَپُز وَنان خٲلِق مٲلِک چھُ سون، اَتھٕ چھِ یِم غٲرَن برٛونٛہہ، مگر یِم چھِ تِمن ہِنٛدٮ۪ن دربارن پٮ۪ٹھ گژھان یِم نہ یِمن نۄقصان ہٮ۪کن نہٕ واتنٲیِتھ، نہ اچھا وۄنۍ ییٚمہِ ساتہٕ یِم غٲرَن ہِنٛدٮ۪ن دروازن پٮ۪ٹھ گژھان درسورٕ یِونَس، اگر یِمن وۄنۍ سوال کٔرِو، اگر یِمن سوال کٔرِو یِم وَنان ویقولون هؤلاء شفعاؤنا عند الله، ہے أسۍ کَتہِ چھِ یِمن عبادت کران، اَسے رۄبسٕے پٮ۪ٹھ ایمان چھُ، مگر أسۍ چھِ یِہنٛدٮ۪ن دربارن پٮ۪ٹھ اَمہِ موٗجوٗب گژھان تاکہِ یِم وَنن رۄبس تہٕ اَسہِ درمیان، أزیُک مُسلمان کیٛاہ وَنان، برابر یہِ بَنہِ سُفٲرِش، أزِکِس مُسلمانَس تہِ اگر یِہے کَتھ وَنو دَپان ہے اللہ تعالیٰ ہَس نِش گژھِ ڈایریکٹ گژھُن، اگر کٲنٛسہِ افسرَس نِش چھِ گژھان گۄڈٕ ہسا چھِ تٔمۍ سٕنٛدِس سیٚکٹرس پٮ۪ٹھ آسان، وۄنۍ چھُ رۄبَس أمِس اِنسٲنی بادشاہ درمیان کیٛاہ چھُ کران، أمِس چھُ باسان یُس یہِ دُنیاہَس منٛز اَفسر چھُنہ، نعوذ باللہ رۄب تہِ چھُس اَفسر، اور یہِ چھُو تُہۍ وٕنکٮ۪ن برابر مُسلمانَس نِش بوزان، ہے بٔڑۍ دربار نسا چھِنہٕ ڈایریکٹ یِوان گژھنہٕ، اَتھ ہسا گژھِ منٛز سُفٲرِش، اللہ تعالیٰ فرمایا مےٚ قرآنِ مجیٖد اکھ نقطہٕ بوٗزِو، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم کانٛہہ سوال اوس گژھان، بسا اوقات ٲسۍ یہوٗد ترٛاوان مُشرِکن ہِنٛدۍ کَنن منٛز، أمِس پرٛژھِو یِتھ پٲٹھۍ، بسا اوقات ٲسۍ مُشرِکہٕ یِوان، اور بسا اوقات ٲسۍ مُسلمان سوال کران، پَتہٕ ییٚمہِ ساتہٕ یہِ سوالَس جواب اوس قرآن بیان کران، اللہ تعالیٰ اوس فرماوان کہِ یس الوٗن، چھُ واریاہَن جایَن قرآن، یس الوٗنک عن الروح یا رسول اللہ، یِم کَتھ مُتعلِق سوال کران، اَمہِ پَتہٕ اوس اللہ تعالیٰ کُل فرمٲیِو، یس الوٗنک عن الکلالہ، یِم حظ چھِ تٔمِس شخصس مُتعلِق پرٛژھان ییٚمِس نہٕ کانٛہہ وٲلۍ چھُ، کُل فرمٲیِوُکھ یا رسول اللہ، یس الوٗنک عن الاحلہ، یِم حظ چھِ ہلالس مُتعلِق سوال کران، کُل فرمٲیِوُکھ یا رسول اللہ، یس الوٗنک عن المحیض، یِم چھِ تٔمِس خاتوٗن مُتعلِق سوال کران یۄس رٮ۪تہٕ کٮ۪ن دۄہن اندر، کُل فرمٲیِوُکھ یا رسول اللہ، گوٚو ییٚمہِ ساتہٕ سوال اوس گژھان اللہ تعالیٰ اوس وَنان یِم حظ چھِ سوال کران، ؤنِوُکھ جواب، اکھ مقام چھُ قرآنَس اندر، تَتٮ۪ن چھُ اللہ تعالیٰ فرماوان یارو سا ییٚلہِ زِ یِم پرٛژھنَے، اوٚتانۍ حظ کیٛاہ آسان پرٛژھنہٕ، پَتہٕ کیٛاہ اوس اللہ تعالیٰ وَنان، یِم چھِ پرٛژھان وَنُکھ جواب، یہِ مقام چھُ قرآنِ مجیٖدَس اندر کہِ اللہ تعالیٰ وَنان یِم حظ چھُنہٕ وٕنہِ پرٛژھمُت، ییٚلہِ پرٛژھنَے تیٚلہِ حظ بَنہِ، اللہ تعالیٰ فرماوان وَإِذَا سَأَلَكَ عِبَادِي عَنِّي یا رسول اللہ، ییٚمہِ ساتہٕ یہِ میٲنۍ بنٛدٕ ژےٚ مےٚ مُتعلِق، وٕنہِ چھُنہٕ پرٛژھمُت، ییٚلہِ یِم بنٛدٕ ژےٚ مےٚ مُتعلِق پرٛژھنَے، فَإِنِّي قَرِيب، اَتھ چھُنہٕ کُل تہِ منٛز کِہیٖنۍ، تُہۍ ؤنِو، ییٚلہِ ژےٚ بنٛدٕ مےٚ مُتعلِق پرٛژھنَے، بہٕ چھُسا یِمن قریب، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ الدَّعْوَةَ الدَّاعِ إِذَا دَعَانِ، ییٚلہِ سُہ مےٚ منٛگان چھُ بہٕ چھُسَس کران اِجاب، یہِ کُس وَنان، اللہ تعالیٰ ہن ووٚن کہِ پیغمبر ترٛٲوزٮ۪ن منٛز، پیغمبر
پیغمبر چھ قلم کی سرود مت اچل مسلمان بنا یا کان بن شیطان حدس وری اس اسلام کو برس پٹن کلمہ توحید چھ تن تمس اسلام اس منسان تمس کیا بنانس پر لا الہ بنو مسلمان دا اچھی رسالت سو لا الہ الا اللہ محمد رسول اللہ پیغمبر چھ پیغمبر پیغمبر رسول قرآن میں نازل مگر اجن من اللہ تعالی ہن کہ یا رسول اللہ سے من سات مین جلال اس متعلق تم پس نہیں مگر ماز حز اجت نو ذکر اللہ دفع انی کریم اجیب دعوت دا اذا دعا ان ساس میں عالم لایان چھو باسا اس بند سنگس عالم اس کرانی جا یہ کوش یہ کیا چھو اس قرآن مسلمان چھو غسان دپان برابر ہوجی پر سچی ربی مانا خالق مالک اور کو تو چھو غسان گنے وسان یہ گوینا شفاعت شفاعت اس پر یہ بحث تھی انشاءاللہ بھی لکڑ مگر کا سمجھاؤ بس پر بہ حدیث شجاعت قواعد اربع حسن در میں ایسے ذکر کر مچ بیان کرا حضرت ابو ہریرہ رضی اللہ تعالی عنہ مشکور حدیث حاصل بول فرمان کے بیان کر محمد رسول اللہ ینزل ربنا تبارک و تعالی كل ليلة إلى سماء الدنيا حتى يبقى ثلث الليل الآخر فرمو صحابو الله تعالى چھ پرہ کنی روز پن نزول آسمان بیس الله تعالى چھ پن مبارک نزول فرماوان آسمانی یم سات روت اخری ترین حصہ باقی و یکو یعنی آسمان و دنیا سے کت پا چھو روم نزل گتا کت پا شاید سون اکید کیا چھو اللہ تعالیٰ سنجل اسمان متعلق اللہ تعالیٰ سنجل افعال صفات متعلق اچھ ایمان انا کتھائی پا جتا قرآن بیان قرآن ون اللہ سمیع رب چھو روزا بصیر رب چھو وچھان اچھا ایک پڑی ایمان ہے رب کت پا چھو بوزان کت پا چھو وچھان اچھا زانان کو ذات پاک حضرت اسمان محمد رسول اللہ رب چھو نازل گتھان اسمان ایمان کت پا چھو نازل گتھان اشاہ یعنی اللہ تعالیٰ چھو عرش پر مستوی اچھ ایمان اچھ اتھ پیٹھ ایمان کت پٹ کت پٹ شاید یقین انسانس شکل رلان پا انسانس باقی مخلوقات پن اتوار ملا اکس جانورس اکوائی اچھ بیس بی آئی کان کہاں مخلوق چاہے کس مخلوق کسی ڈالا یہ کہاں مخلوق تو مخلوق یہ ذات زلجلال سے انسان تاکہ کہ انسان قیاس کے مگر ایمان چو برابر تہتانن یہ قرآن بیان ایمان چو برابر تہتانن یہ بیان پر محمد رسول اللہ فرماؤن کہ اللہ تعالیٰ چو رہت کس اخری حصہ نزول اچھونی اللہ تعالیٰ ونان من یدعونی فاستجیب لہ یہ کرچھو رات اخری ٹریس یہ مثال اچھو ہے من اللہ تعالیٰ توفیق عطا چھو جو نوجوان ان کر رہے حدیث بڑا رب چھو عالم لائن کی من یدعونی فاستجیب لہ ہے چھو سکا مگر جو سکا چوسکا ہے باسا بوزا یہ کس ونہیں اللہ من یسعلنی فاوتی لہ ہے چوسکا سوال کرنوال باسا کرنوال
اللہ من یستغفرونی فاغفر لہ صحیح بخاری گنہان مغفرت طلب کرن وول پاسا کرن ام کھوتے انسان اس کی ضرورت دعا چس قبولیت کس کرے اللہ سوال چس عطا کس کرے گنہان بھار چس مغفرت کس کرے یہ کر چھ اللہ تعالی ونا رات کس اخری پہ ام ساتھ مسلمان ام ساتھ مسلمان ام پتہ دہی بجے نیندری وتھان ہے مے چھنہ پھلن جائے گسن پربانی ہے نیاز پچھو بٹکان آسا پوری زندگی یعنی اللہ تعالی آلو کران تم سات روزن اسری مرج ساجن ماں شنگیتا مگر مسلمان چھ ام پچھو گھر دین دروازہ بٹکان سمجھاؤ کشر اخ مثال اخ یتی شخصا اخ یتن اس مجلس یو چھ ودا پریشانی ہا ایم سی ایس پرسان مسجد میں ہے سکے شبہ سکے پریشانی پس بیکار اہل و عیال چھم گھر چھ کھن چھن خاطر ایم پتہ چھ پرسان پرمت چھ اتی ہے ہن تھلن ڈگری چھن در کمپیوٹر چھ تگان چلاون ہن گلو ٹریننگ چھم کر شخصا اخ اسی من وتھان نسا گبرا سائی جی پگا سائی جی مین کمپنی من کر جو چون فائل اگو سمجھا یوا چون فائل وش من مہ چھ چون ضرورت ڈگری تہ چھ ٹھیک ٹریننگ تہ چھ ٹھیک ہاں او تجربہ تہ چھ یہ سے ونان چھ یہ فائل ہے تہ جو کو آج سے سندر کر دی جو امس کیا چھ کرو عقل چھ یوا اگر یہ شخص یکی مسجد من درا ہوئی سبق کہ اتماس کا سکوئر چھ امس یم کمپنی وول چھ میز کریا سکوئر گسان بیس سبس نوجوانس ای زانن از یہ کمپنی وول گسان بیس ہے چماس امس یار برادری کی تو پسلے امس کیا دی یہ چھ اور ونا ہے وچھس ایم ونا می ہا تو سپری ضرور نہ چھ تو تہ کیا ونیو اچھا سمجھ میں تو یار نہ زانی تو نہ زان امی چھ چون ضرورت دمے پگائی سے اچھ کے گھر پر کر کر ایم سی ونا دفعہ سنا چھ کم کرن بول سچ بیو کو یہ کو بیو کو مگر یمس اللہ تعالی چھ اعلی نہ ایک سین دین اس دروازے سے یہ چھ ایم سن دروازہ سما گھر دروازے میں گتا ایم سی بنا سم مسلمان کلی مطلب ایم سی بنا یہ ہے چھ ساس مسلمان محمد بن عبد الوهاب رحمت اللہ چھ ونا یہ ایک دین اس کوئی نہیں ساس ونا کھوی کی سو یہ چھ برابر مسلمان ساس چھ ونا مولی تہ تدبیر ساس یعنی تدبیر ساس سو چھن مانا گھر میں دروازے میں کران کر تم تدبیر ساز اس کو تاگی چون مسئلہ حل کرن اس گھر کے ہم قبرن اندر بن کے زد کے اس یہ کہتا ہے تیسا شیخ چھ دیمس قیدس من ساوڈن جامان مسال تے کس شفاعت کس ناوت پہ نسا جیب گھر ہندن دروازن پہ نسا اتی تی تی دارا سجدی تی تی کران نظر نیاز تی تی کران اور ام پچھ من اللہ تعالی انسان یاد روزا اگر یہ ماں رب سنجس خلق آسن ملک آسن تدبیر ساز آسمت ایمان آسیا کن نا گتھانی من گھر ہندن دروازن پہ وہیں ساتھ میں گھر ان دروازے پر سوال اس کرنا تو چاہیے گسا تو اشینا جی گئے وصال جی کو شفاعت تا عبادت ہے تو یہ ہے ایمی نفرہ صاحب ہونا ایسی ہے ایمی جیتی دبنے پاگائی جی آس سے سنو ایمی چیز نا پاگل ہے سکے میں گھر پت گھر کر رہا ایچی سپر سا بیت گسا ڈیریکٹ ہوئے یہ کو دنیا سے اندر معامل ایمی سنو پاگل یہ سنو سن دربار پر آئیے گھر سے جس دروازے پر گھر ایمی کیا بارت یہ کہہ دعوت ہے سمجھ مولد فنا رحمت اللہ علیہ اوتر بوزس کیا کہہ دے تا یم کے اس خالق مولد کی اللہ تعالی سنا تو ایک اور پیغمبر تمہیں خلاف جا کیا جی سجدہ چھتے گرس
دیمس قائدس من چھ ونان کہ یم سات تم سات کن مشرکن اس پچھان تے کیا گرن ہندن دروازے پر گچان تم اس ونان اخرن ربس کریم سگے مسالت دے بن سپر بس برابر چھ مسلمان اسے ز آیہ کریمہ شیخ رحمت اللہ آگو آیت نمبر 3 سورہ زمر اور آیت نمبر 14 سورہ درمائی ماسا پر جدے نقطہ سمجھ شیخ رحمت اللہ علیہ وآلہ فرمہوان دبانتا گر ہنین درواز پر یکو چھوانت سوچ کوئی تدبیر سازو چھوئی مگر یہ ساتھ مشیبت چھوان ایم پر چھوکا سا کجن سا قربان نظر و نیاز تم سات کا چھنا گر سوال کرن دنیای ضرورت کس من شریعت اس من شریعت اس من نے بندس اس بندس ضرورت قران چھو نہ تعاونوا علی البر والتقوى ولا تعاونوا علی الاثم والعدوان پان من کری کوپریشن اخر کی بڑی مدد کا فرما محمد رسول اللہ صلی اللہ علیہ وسلم اس مسلمان اس مدد کرے دنیا اس اندر مشکل اس اندر لگے بقار ابھی تک قیامت دے رب لگز بقار مگر تر شرط اک شرط چھو یمس منگ اس گچھ زندہ اس کیا کہ ساسن زندہ مرد سکل نہیں مرد سکل نہیں نہ ہدا کنجا قران سے ثابت کرے نہ پیغمبر سے زندگی میں اسے اگر دنیائی حاجت ہی کا شرط ہے کہ آپ یہ مز مانگا کہ کیا گچھ آسن زندہ دیم گچھ حاضر یا حاضر نہیں حکم اس ان برو کن چھ ٹیلی فون کو تس خاص چھ اس ہے میں چھ ضرورت گبی آواز اگ نہ بگے کیا نہ سی پھلن جائے پیر نہ لگوے تس آواز نہ زندہ ہو اور حاضر ہونا چھ نہ چا کا چاس اس حاضر حکم اس حکم نے کہا موبائل چھ کی استعمال خط کا سسٹم بدل کا ایسے طریقہ شش سوز ترم شرط چھ یہ تمس منگا سو گچھ تم سن دائرے کار رپی دہ منگا یہ آس چلی سہ یمس آ تم ہوں دنیا مزے منگت ہکا اور اس کاروائی نا سہ انسان کر دیکھ سہ منگس اولاد اولاد کو ضرورت آسان اولاد ہے کہ دیت زندہ ہوتی ہے برہ کنی بزر ہے کہ کیا جی ہم پوست کرن بول کو سو اللہ اسے دنیا اس اندر گھر اس مدد مانگو یہ چھ جائز ترین صورت میں آگ گچے یہ مس مانگا سو کہ زندہ اس دیم سو کہ چھ جی راس یا تن کی حکم اس دیم ترین چھ یہ تن مس مانگا سو کہ سے مس دائرہ اختیار اس مس تو چھ جی مگر یہ مسلمان آز کران چھن کن دائرس اولاد من تمس یہ دائرے کار منگان کمس یہ دنیا پان دان پن پان بچ شیخ رحمت اللہ علیہ چھ فرماوان کہ یہ مسا چھ ونان یہ اس ہسا چھ من گور نند سوری اللہ تعالی چھ برابر اسی برابر مگر یہ من ان دربارن پہ چھ ام موجب گسان ہم چھ ربس قریب کران بے چھ سو پے او چھ قران من مشر یوں دی سفرشی ون گوش یوں دی وسیل ون چھ گور سے جدا پتی چھ اجک مسلمان وسیل تو چھ جائز وسیل چھ احادیث اندر سے تریو طریقہ کچھ طریقہ اس سے روزن ان والن درسن اندر درسس اندر اس یہ موز یہ مشرکین اس ونان وسیل وسیل یہ استعمال اتھ کے شریف یوند وسیل چھ قران شریف دتمس کر لیکن شریعت اس اندر چھ وسیل جائے اچھن کلیتن یعنی کلی طور وسیل اس یہ مخالف آگو کہ اے توئی نہ چھن وسیل مانا اے توئی نہ چھن شفاعت مانا
اسوان کی اسا کو غورس حاجت منجت بس سر سر اگر اس کنجائے شرعی مخالفت اس دین سے اتھے پچ اس ونان شریعت اسندر چ وصالت جے مگر تحت شرط اتھے پچ اس ونان شفاعت کی چھ سون ایمان مگر تحت شرط کس چیز رود ون تریچی شیخ رحمت اللہ علیہ چھ بنی ایڈیٹوریا کا سمجھاوان ہتا مشتقی نا کیا اس ایم علاوہ کرا تم جس نہیں کرا اس کرا یہ تم ونان اس تی چھ انشاءاللہ میں اس صحت نہ آتے مگر میں دب نہ درس گس روزن زیادہ گس نہ اس توقع کس مزات کیا تو کنٹینیو روز درس انشاءاللہ جاری باذن اللہ تو یہ شوق سان اللہ تعالی کا سان حالن پر رحم اللہ تعالی شمن کا پردگار سان حالن پر کر رحم پردگار سان پریشانی کر دور پردگار سون وجود سون داخل کر منور قرانی مجید کے نور صحیح عقید کے نور سے پردگار سان حالن پر کر رحم ھذا وصلی اللہ علی سیدنا محمد و علی وصحبہ اجمعین والسلام علیکم ورحمۃ اللہ وبرکاتہ